السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سون أزیُک ٹاپِک چھُ ٲٹھمہِ جمٲژ ہٕنٛدٮ۪ن طالبہِ علمَن ہٕنٛدِ خٲطرٕ، یُس کٲشُر سبق دٮ۪درانہِ پٮ۪ٹھ بناونہٕ آمُت چھُ۔ یَتھ ٹاپِکَس منٛز چھُ محاورن تہٕ خٲلی جاین پٮ۪ٹھ کَتھ آمٕژ کرنہٕ۔ لور آسُن گوٚو مٔتۍ گژھُن۔ اِنسان گژھِ نہٕ دُنیاہَس زیادٕ لور آسُن، تِکیازِ دُنیا چھُنہٕ کٲنٛسہِ پوشان۔ دوٚیِم، سۄنہٕ سٲوۍ کرُن، ینامہٕ عطا کرٕنۍ۔ بادشاہ ییٚلہِ کٲنٛسہِ خۄش گژھان اوس، سُہ اوس تس شخصس سۄنہٕ سٲوۍ کران۔ کنزس گگر پھٹٕنۍ، نیاے وۄتھُن۔ ییٚلہِ کُنہِ گرس کنزس گگر پھٹان چھےٚ، تتہِ چھُ پتہٕ خۄدہٕے حٲفظ۔ ییل انُن، کاپہِ رٹُن۔ اِنسان ییٚلہِ خۄدا صٲبن دامن رٹان چھُ، سُہ چھُ پتہٕ ابلیسس پانے ییل انان۔ کن برٕنۍ، منافقت کرُن۔ کٲنٛسہِ کن برٕنۍ چھِ سٮ۪ٹھاہ بوٚڑ گۄناہ۔ کانہِ کیُل روزُن، ضد روزُن۔ دٮ۪درانہِ روٗد پھلگُن وزیٖرٕ سُنٛد أنٛدری کانہِ کیُل۔ ژلنووُن پرٛٲنٛس۔ کاڑٮ۪ن سٕرٕ سٕرٕ گژھُن، مٮ۪نٛگہٕ تٔژراونہِ۔ واریاہن وزیٖرن اوس کاڑٮ۪ن سٕرٕ سٕرٕ گژھان، مگر دٮ۪درانہِ کٔرۍ تِم قوبوٗ۔ زسمہٕ بیہناونہِ، کمزور کرُن۔ دٮ۪درانہِ بیہناوِ دُشمنن زسمہٕ تہٕ أنِن ییل۔ أچھ منٛز کِٹُر، کھرُن۔ دٮ۪درانہِ باسے پنٕنۍ زُرۍ تہِ أچھ منٛز کِٹُر تہٕ مارنٲوِتھ بیٖٹھ پانہٕ تختس پٮ۪ٹھ۔ سوال نمبر 4، خٲلی جایہِ پٔرِو۔ تہٕ یِم چھِ جملہٕ، مگر یِمن جملن چھُ وٲحد جملہٕ تہٕ جمع جملہٕ۔ بہٕ آس، أسۍ آے، ژٕ آکھ، تُہۍ ٲو، سُہ آو، تِم آے، ہُہ آو، ہُم آے، مےٚ کھیوٚو بتہٕ، اَسہِ کھیوٚو بتہٕ۔ سوال نمبر 5 چھُ، یتھ منٛز بٮ۪مارٮ۪ن ہٕنٛز مُتعلق خٲلی جایہِ چھےٚ۔ انتِم زور چھِ أنٛدرمن ہٕنٛز بٮ۪مٲرۍ۔ میوٚنٛد چھےٚ ژمہِ ہٕنٛز بٮ۪مٲرۍ۔ ژاس چھےٚ سیٖنٕچ بٮ۪مٲرۍ۔ سِلہٕ چھےٚ شوٗشٕچ بٮ۪مٲرۍ۔ أنِو چھےٚ أچھن ہٕنٛز بٮ۪مٲرۍ۔